پیٖرِ دہن تہٕ میٖٹھۍ لب، چھی قند شکر یا رسول، شیریں دہن تہٕ میٖٹھۍ لب، چھی قند تہٕ شکر یا رسول، ہر جایہِ چانہِ خویہِ سۭتۍ۔ سید فاضل کشمیری رسول پاک سٕنٛدٮ۪ن اخلاق صلی اللہ علیہ وسلم، اخلاق حمیدان ہٕنٛز عکاسی کران اتھ پننِس نعتِ مقدسس اندر۔ یِم ٲسۍ حسبن نسبن سید، زبردست پایہِ بٔڑۍ علم دوست۔ امہِ پتہٕ اوسُکھ اللہ تعالیٰ ہن خیرات دیُتمُت پننہِ محبت رسولُک صلی اللہ علیہ وسلم۔ یِمو چھِ زبردست بلند پایِچ نعت خوانی کٔرمٕژ۔ گاہے تُلکھ رویس نقاب، پوٚت زوٗنہِ کھسہِ ہم آفتاب۔ گاہے تُلکھ رویس نقاب، پوٚت زوٗنہِ کھسہِ ہم آفتاب۔ گاہے ژٕ یِکھ ہاوکھ بہٕ خواب، رویے منور یا رسول۔ گاہے ژٕ یِکھ ہاوکھ بہٕ خواب، رویے منور یا رسول۔ ہر جایہِ چانہِ خویہِ سۭتۍ۔ حلیہ نازنین کٲشرِس منٛز۔ یہِ چھُ پتہٕ مولوٗد پاکس منٛز عربی عبارتس منٛز پوٚرمُت۔ زن چھُکھ بہارو کھورمُت، پوشن تھرٮ۪ن منٛز ژورمُت۔ یہِ گوٚو مجتبیٰ، ژورمُت۔ لفظی معنی کیٛاہ گوٚو مجتبیٰ؟ ژورمُت۔ مصطفیٰ گوٚو اختصاص وول، بلند پایہِ، سربلندی منٛز۔ مجتبیٰ گوٚو ژورمُت، انتخاب کوٚرمُت۔ زن چھُکھ بہارو کھورمُت، پوشن تھرٮ۪ن منٛز ژورمُت۔ چھُے پاک ذاتن گورمُت، جسمِ مطہر یا رسول۔ چھُے پاک ذاتن گورمُت، جسمِ مطہر یا رسول۔ ہر جایہِ چانہِ خویہِ سۭتۍ۔ یہِ چھُ بوٚڑ نعتِ مقدس، وقتٕچ نزاکت چھِ مدِ نظر، بہٕ کرٕ مختصر۔ مطلع تہِ آو، وۄنۍ یی مقطع امیُک، بس، تتھ منٛز چھُ مقام أمۍ بیان کوٚرمُت، سلوٗکُک مقام۔ پایہِ بٔڑۍ چھِ اہلِ نظر، اہلِ حال مجلس منٛز، علماء کرام چھِ، محبت وٲلۍ چھِ، عقیدت وٲلۍ چھِ، خوش اعتقاد چھِ۔ ییٚتٮ۪ن کتھ کرٕنۍ چھِ بجا، ییٚتٮ۪ن یی لطافت کتہِ۔ سلوٗکُک مقام چھُ اتھ منٛز بیان کوٚرمُت سید فاضل کشمیری صٲبن۔ بوٗزتو کیٛاہ چھُس مقامِ سلوٗک بیان کران۔ ییٚمہِ مقام سۭتۍ اسہِ رسول پاک سُنٛد محبت حٲصِل گژھِ، وٲفر مقدارس اندر کرو أسۍ حٲصِل تِہُنٛد محبت تہٕ لول۔ بس تیُتُے چھُ اصلی مقصد زندگی۔ تِہُنٛد محبت گوٚو حٲصِل، سورُے گوٚو حٲصِل۔ ڈاکٹر صٲب چھُنہ فرماوان، سر محمد اقبال صٲب، سون قائد، مریدِ ہندی، پیٖرِ رومی سُنٛد جانشین، مولانا روم سُنٛد جانشین، رازدار، رازدارِ قرآن مجید، قلندر لاہوری، کیٛاہ فرماوان؟ محمد کی محبت صلی اللہ علیہ وسلم دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ بس، تۄہہِ چھا توجہ؟ محمد عربی سُنٛد محبت صلی اللہ علیہ وسلم دین حقُک شرط اول۔ اتھ منٛز اگر کینٛہہ کُنہِ قٕسمٕچ خٲمی آسٮ۪س تہٕ سورُے چھُس نامکمل۔ اما کمہِ سنا، کۄس سنا مثال دِمو؟ یہِ تھٲیِو أتی، کینٛہہ تام امانت صاحب صٲبس حوالہٕ۔ تھٲیِو أتی رٔچھِتھ۔ اما کیٛاہ سنا امانت؟ بولِ شریف محمد عربی صلی اللہ علیہ وسلم، پِشاب شریف۔ رٔچھِتھ تھٲیزیو۔ یِم دَپَن، کَتٮ۪ن رَچھِ؟ ہوٚتٮ۪ن تھاو، خبر دٲرِتھ ما ژھٕنہِ کانٛہہ، ییٚتٮ۪ن تھاو، خبر ضایہِ ما گژھِ، ییٚتٮ۪ن تھاو، خبر کانٛہہ ما نِیہِ۔ یِمَن آو حُباب، یِمو نیوٗ چَٹھ۔ بظٲہِر شریعتس خلاف۔ شریعت مطہرہ، اسہِ پوشنٲیِن شریعت مطہرُک سایہِ۔ شریعت مطہرہ، مطہرہ گوٚو یُس شریعت اسہِ پاک بناوان۔ الطہور شطر الایمان او نصف الایمان۔ اسہِ پوشنٲیِن شریعت مطہرُک سایہِ۔ مگر مقام مصطفیٰ چھُ الگ، صلی اللہ علیہ وسلم۔ أسۍ چھِ دپان، ظٲہری اعتبار، شریعت مطہرہ کہِ اعتبار مطابق أسۍ کرو وضو۔ گۄڈٕ کرو ترٛیٚیہِ مرتبہٕ، ترٛاوو آب اتھن مسنون طرزس اندر، نہ چلہِ ژورِ لٹہِ، نہ چلہِ دوٚیہِ لٹہِ، یہِ چھُ ترٛیٚیہِ لٹہِ۔ الثالث مع الخیر۔ حکم کا ماننا ضروری ہے، جاننا ضروری نہیں۔ الاسلام استسلام۔ حکمُک مانُن چھُ ضروری، زانُن چھُنہٕ ضروری۔ اگر ژورِ لٹہِ چھلو، کینٛہہ یی نہٕ وضو۔ اگر دوٚیہِ لٹہِ، کینٛہہ یی نہٕ وضو۔ یہِ چھُ ترٛیٚیہِ مرتبہٕ۔ حکمس تابعدار روزنُے چھُ شریعت۔ مگر کٕہٕنٛدِس حکمس؟ نبی لولاکن ہٕنٛدِس حکمس۔ أسۍ چھِ ونان وۄنۍ، أسۍ پُٹھراوو ترٛیٚیہِ مرتبہٕ اَتھٕ، گوٚو اَتھٕ صاف کرنہٕ خٲطرٕ۔ اَتھٕ صاف کرنہٕ خٲطرٕ۔ دہانس ترٛاوو ترٛیٚیہِ لٹہِ آب، ٲس، گنٛدٕ ٲس صاف کرنہٕ خٲطرٕ، اولوٗدٕ۔ نستہِ ترٛاوو آب ترٛیٚیہِ لٹہِ، اَتی غلاظت وغیرہ دوٗر کرنہٕ خٲطرٕ۔ رویس ترٛاوو آب، بُتھ صاف کرنہٕ خٲطرٕ۔ نرِ چھلو، ہۄنٛد مٹن تام آب گژھِ تی وسُن ترٛیٚیہِ مرتبہٕ صاف کرنہٕ خٲطرٕ۔ مسح کرو کلکِس ژوٗرمِس حصس فرض سٲرسٕے سُنت صاف کرنہٕ خٲطرٕ۔ کھۄرن ترٛاوو آب صاف کرنہٕ خٲطرٕ۔ یہِ چھُ اُمت خٲطرٕ حُکم۔ اسہِ چھُ حُکم مانُن، سُے چھُ شریعت۔ حُکم مانُن چھُ، زانُن چھُنہٕ کینٛہہ۔ سُے گوٚو شریعتس تابع روزُن۔ جزاکم اللہ، سُہ چھُ وۄنۍ دوٚیِم موضوع۔ مگر ییٚمہِ ساتہٕ رسول رحمت چھُ وضو کران، صلی اللہ علیہ وسلم، تِہنٛز نیت کیٛاہ چھےٚ؟ یہِ أسۍ ترٛاوو آبس منٛز دستہِ مبارک، ترٛیٚیہِ مرتبہٕ کرو باضٲبطہٕ، ترٛاوو پننٮ۪ن دستہِ مبارکن، چھاوو آب، امہِ غرضہٕ خٲطرٕ، آب صاف کرنہٕ خٲطرٕ۔ تۄہہِ چھا توجہ؟ دُنیہُک آب صاف کرنہٕ خٲطرٕ چھِ آب استعمال کران۔ تی فرمووُکھ، "احب من دنیاکم ثلاث"۔ مےٚ چھِ تُہنٛدِ دُنیا منٛز ترٛےٚ چیٖز ٹٲٹھۍ۔ العطر والنکاح وقرۃ عینی فی الصلاۃ۔ عطر چھم ٹٲٹھ، نکاح چھم ٹوٹھ، چشمن ہُنٛد، أچھن ہُنٛد گاش چھُم نمازِ اندر، وقرۃ عینی فی الصلاۃ۔ صحابہٕ صٲب عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کوٚروٕ اتہِ لفظ استعمال، احب، مےٚ چھُ پسند تُہنٛدِ دُنیا منٛز، من دنیاکم، تُہنٛدِ دُنیا منٛز گوٚو سانہِ دُنیا منٛز۔ یہِ چھُنہٕ حض تُہُنٛد دُنیا؟ فرمویکھ، اتھ کیٛاہ ناو؟ دُنیا۔ اتھ کیٛاہ لفظی معنی؟ حضرت تُہی فرمٲیِو۔ فرمویکھ، امیُک اوریجن چھُ، امیُک اساس چھُ دنیُن، عربی لفظ۔ دنیُن گوٚو ؤسِتھ چیٖز، the worst thing۔ امیُک کمپیریٹِو لیول چھِ تقابلی کیفیت ادنا۔ تمہِ کھۄتہٕ تہِ بۄنٕے۔ ؤسِتھ۔ گوٚو ؤسِتھ کھۄتہٕ ؤسِتھ۔ تمِچ بیٛاکھ سپرلیٹِو ڈگری اسمِ مبالغہ۔ دُنیا۔ ؤسِتھ کھۄتہٕ ؤسِتھ کھۄتہٕ ؤسِتھ۔ تۄہہِ چھا توجہ؟ ناوٕے کیٛاہ چھُس؟ ییٚلہِ یوٗتاہ اتھ ناو چھُ ؤسِتھٕے ؤسِتھ، ؤسِتھ کھۄتہٕ ؤسِتھ کھۄتہٕ ؤسِتھ، یہِ گوٚو دنیُن، ادنا، دُنیا۔ تیٚلی فرمووُکھ، الدنیا جیفہ، یہِ چھُ مُکریار، وطالبها کلاب، اتھ چھِ حرام ہوٗنۍ پتہٕ لاران۔ ییٚلہِ اتھ کیفیت تعارُف امیُک یِہوٚے چھُ انٹروڈکشن، میون کتہِ گوٚو پٲدٕ؟ وۄنۍ چھُ مےٚ تُہنٛدِ دُنیا منٛز ترٛےٚ چیٖز قبوٗل کٔرمٕتۍ ہدیتن، تحفتن، تیمنن۔ عطر کٔرٕم ٹٲٹھ، عطر کٔرٕم ہدیس منٛز قبوٗل، امہِ سۭتۍ روٗد تُہُنٛد دُنیا دٔڑِتھ۔ نکاح کوٚرُم قبوٗل، تُہُنٛد دُنیا روٗد دٔڑِتھ، نسل روٗد باقٕے۔ اتھ روٗز روٲنی، نتہٕ چھُ بے نکاح آسان ڈیٚمب آب، تتھ منٛز نہ یی وضوٗ، نہ ہٮ۪کو چٮ۪تھ، نہ چھلو پلو۔ یُس با نکاح چھُ آسان، أمۍ سٕنٛز مثال چھِ آبِ روان۔ آبِ روان گوٚو، چٮ۪تھ تہِ ہٮ۪کو، پلو تہِ ہٮ۪کو چھٔلِتھ، سرٛان تہِ ہٮ۪کو کٔرِتھ۔ یہِ کوٚر مےٚ تُہنٛدِ دُنیا منٛز قبوٗل، امہِ سببہٕ تُہُنٛد دُنیا چھُ دٔڑِتھ۔ وقرۃ عینی فی الصلاۃ، بیٚیہِ دیُتُم زور نمازن ہُنٛد۔ مےٚ فرموو، وقرۃ عینی فی الصلاۃ، بڑٕ اہم نۄقطہٕ۔ میانٮ۪ن چشمن ہُنٛد گاش، قرۃ عین، أچھن ہٕنٛدۍ مۄنۍ پھٔلۍ، تِمن ہُنٛد گاش چھُ نمازِ اندر۔ الصلاۃ معراج المؤمنین، نمازِ منٛز چھُ معراجُک سِر۔ مومنن ہُنٛد معراج نہٕ، معراج کوٚر صرف رسول رحمت صلی اللہ علیہ وسلم۔ مگر مومنن ہٕنٛدِ خٲطرٕ تھووُکھ معراجُک سایہِ۔ کیازِ اتھ منٛز چھُ التحیات للہ والصلوات والطیبات۔ السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ السلام علیک ایھا النبی، السلام علینا وعلی عباد اللہ الصالحین۔ یہِ گفتگو، یہِ مکالمہ، یہِ سویٹ کنورسیشن چھُ آمُت معراج کِس مقدس موقعس پٮ۪ٹھ مابین محمد عربی صلی اللہ علیہ وسلم و بین رب العالمین، اللہ تعالیٰ ہس تہٕ نبی پاکن درمیان صلی اللہ علیہ وسلم۔ یہِ آمُت چھُ التحیاتس منٛز تھاونہٕ۔ اوے چھُ الصلاۃ معراج المؤمنین، اتھ منٛز چھُ نمازِ اندر معراجُک سایہِ پٮ۪وان مومنس۔ آسہٕ پانٛژے تھایہِ موسیٰ علیہ السلام سٕنٛدِ وساطتن۔ یِم وساطت مانن وٲلۍ آسن، تِمنٕے چھِ پانٛژھ۔ یِم نہٕ وساطت مانن آسن، تِمن چھِ 50 بنہِ۔ مگر راز کیٛاہ چھُ؟ ییٚلہِ رخصت ہیوٚتُکھ وۄنۍ واپس یِنُک یتھ دُنیاہس اندر، معراج مقدس پتہٕ، اتی چھُ لولہٕ سان اللہ تعالیٰ فرماوان چھُس، میانہِ ٹاٹھہِ محبوب صلی اللہ علیہ وسلم، امت خٲطرٕ، دُنیا قٲیِم تھاونہٕ خٲطرٕ، تُہُنٛد مونومنٹ یادگار روزنہٕ خٲطرٕ، تُہُنٛد مقام سربلند کرنہٕ خٲطرٕ، تُہُنٛد ذکر کائناتس منٛز رواں دواں تھاونہٕ خٲطرٕ، تن حض دیٖزیو یِمن پانٛژن وقتن، براہ کرم، تن دیٖزیو یِمن پانٛژن وقتن۔ یہِ چھُنہ تحفہ معراج وۄنۍ قرآن حدیث مطابق۔ وٕچھِو سون شمس بب کوتاہ واقف راز۔ اللہ اکبر۔ أتھۍ پننِسٕے کلام مبارکس منٛز فرماوان معراجُک سِر۔ اتی فرمووُس اللہ تعالیٰ ہن پننِس محبوبس صلی اللہ علیہ وسلم رخصت کران کران تحفہ معراج، یا نبی تن دیٖزٮ۪م پانٛژن وقتن۔ کوٚرُے معراج سٲنۍ نبی۔ ظہوٗر تَمہِ کُے چھُ دۄن عالمن۔ اَتہِ چھُ فرمومُت تِمو، یا نبی تن دیٖزٮ۪م پانٛژن وقتن۔ تن، جسم پرنٲوۍزیون نٮ۪ماز۔ من چھُنہٕ اَتہِ لفظ۔ ییٚلہِ فرماین شمس بب صٲب، من، نعوذ باللہ، مطلب تِم فرماین تیٚلہِ، یا نبی من دیٖزٮ۪م پانٛژن وقتن۔ من ہے تِمن نوٗرِ مُقدسس سۭتۍ رٔلتھٕے رٔلِتھ گۄڈَے چھُ۔ معراج ہے 13 چھِ۔ باقٕے یِم معراج چھُ، سُہ اوس پننِسٕے وجوٗدِ مُبارکس تحویٖل گژھان، تحویٖلِ حال۔ یُس اہم معراج چھُ قرآن حدیث کہِ نصِ قاطع سۭتۍ، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ سُہ چھُ بروح جسد، بروح جسد، بروح جسد مسجد حرام پٮ۪ٹھ مسجد اقصیٰ۔ انبیاء کرامن امامت، شب معراج، ژیٚیہِ پتہٕ اقتدا کوٚر نبی ہٮ۪تھ آدمن، یا محمد صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ براق النبی أنِتھ سحرِ معراج، بروح جسد، انبیاء کرامن ہُنٛد ملاقات، بروح جسد، جہنمس حکم یِوان، جہنمُک کٔرِو ملاقات۔ امہِ غرضہٕ خٲطرٕ زِ اتھ منٛز اوس راز بٔسِتھ، مےٚ چھُنہٕ وقت اجازت دِوان۔ بروح جسد، سدرۃ المنتہیٰ، بروح جسد، جبریل امینس سۭتۍ ہم کلٲمی، اگر یک سرِ موے برتر برم، فروغ تجلی بسوزد برم۔ بروح جسد، رفرف، ثم دنا، فتدلی، فکان قاب قوسین او ادنیٰ، بروح جسد۔ امہِ پتہٕ اورٕ واپس یِوان تحفہ معراج۔ وٕچھِو کمہِ آیہِ شمس بب لولہٕ سان یہِ معراج نامہٕ ونان، معراج نامُک سِر باوان اسہِ چارٮ۪ن، انزانن، کمزانن، أسۍ ما چھِ خبرا کُنِچ؟ أسۍ چھِ چٲڑۍ پتھرِ ہِنٛدۍ چٲڑۍ، کِہیٖنۍ لوو نہٕ، کِہیٖنۍ خبرٕے چھنہٕ کُنِچ۔ ہیٚچھناوان پنُن رہبرِ پاک جناب شمس بب صٲب۔ اللہ تعالیٰ ہن فرموو پننِس محبوبس صلی اللہ علیہ وسلم، یا نبی، یا نبی، لفظ کیٛاہ استعمال؟ یا نبی۔ ہوٚتہِ تہِ آو نہٕ السلام علیک ایھا النبی، تتٮ۪ن چھُنہٕ رسول استعمال کینٛہہ۔ السلام علیک ایھا النبی، نبی، نبی۔ گوٚو نباوُن گٔے خبر، نبی گوٚو غٲبٕچ خبر دِنہٕ وول۔ لفظی معنی چھُس تی۔ اے غٲبٕچ خبر دِنہٕ والہِ کائناتس، کمہِ غٲبٕچ خبر؟ فرمویُکھ، کُن مٲنِوُن ذاتِ پاکہِ حضرت اللہ جل شانہ، وحدانیتُک آلو دِیِو، وحدانیتٕچ خبر ؤنِو۔ بیٚیہِ فرمویُکھ، تٔمۍ سٕنٛدِس عبادتس منٛز یُتھ نہٕ کانٛہہ شریٖک ٹھہرٲیُن۔ اللہ اکبر۔ اَمی غٲبٕچ خبر دِیِو، اَوَے چھُو لقب نبی، غٲبٕچ خبر دِنہٕ وول۔ لفظی معنی عربی لغت مطابق۔ شمس بب تہِ یِہوٚے لفظ استعمال کران، یا نبی۔ تن دیٖزٮ۪م پانٛژن وقتن، جسمِ نازنیٖن پرنٲوزیون نماز۔ اتھ دیٖزیو تن پانٛژن وقتن۔ اوے چھُ کائناتس منٛز چھُنہٕ سُہ اکھ سیکنڈ ییٚمہِ ساتہٕ نہٕ ذکرِ رسول عربی چھُ یِوان کرنہٕ صلی اللہ علیہ وسلم بانگہِ ہٕنٛدِ ذٔریعہٕ۔ یہِ چھُ روٹیٹ گژھان۔ روٹیشن مینز یہِ چھُ وتلک الایام نداولها بین الناس، گرٛٹٕکۍ پٲٹھۍ پھیران۔ اکھ سیکنڈ چھُنہٕ، اکھ ژیوٗہ چھُنہٕ ییٚمہِ ساتہٕ نہٕ بانگہِ منٛز نامِ پاکِ محمد عربی یِوان چھُ ذکر کرنہٕ صلی اللہ علیہ وسلم۔ گوٚو اتھ چھُ، یہِ چھُ علی الدوام ہمیشہِ پوشوُن یہِ نامِ پاکِ محمد عربی صلی اللہ علیہ وسلم۔ یِہوٚے باوتھ یتھ منٛز کران، زن مقامِ سلوک بیان کران سید فاضل کشمیری۔ أتھۍ پٮ۪ٹھ گوٚو یہِ رژھِ ہنا، مطلب اوکُن گوٚو ظۄن، اوکُن گوٚو توجہ مبذول۔ مقامِ سلوک بیان کران تہٕ أسۍ بوزو وۄنۍ کیٛاہ چھُ فرماوان سید فاضل کشمیری صٲب رحمۃ اللہ علیہ۔ کیٛاہ فرماوان؟ فاضل مقطع۔ فاضل ندامت چھا سہل۔ ندامت، مقامِ ندامت۔ فاضل ندامت چھا سہل، منزل یہِ مشکل بے بدل۔ تُہۍ تہِ پٔرِو رحمت سوزِ۔ فاضل ندامت چھا سہل، منزل یہِ مشکل بے بدل۔ اللہ۔ اللہ اکبر۔ توبہٕ استغفارٕچ کیفیت۔ یا رب العالمین۔ سٲری عطر چھِم نظرِ تل، دِل چھُم مُکدر یا رسول۔ سٲری عطر چھِم نظرِ تل، دِل چھُم مُکدر یا رسول۔ ہر جایہِ چانہِ خویہِ سۭتۍ گُل گٔے معطر یا رسول۔ شیٖریٖن دہن تہٕ میٖٹھۍ لب، چھی قند تہٕ شکر یا رسول۔